سانہِ کائنات کِس تارک منڈلس منٛز چھِ بے شمار تارک، مگر کینٛہہ تارک چھِ زوتان تہٕ پرٛزلان۔ کٲشرِ موسیقی منٛز چھِ بے شمار یِتھی تارک۔ یِمن تارکن منٛز چھِ کینٛہہ تِم، یِمو پننہِ پرٛزنہٕ سۭتۍ پنُن مقام حٲصِل چھُ کوٚرمُت۔ یِموٕے پرٛزلوٕنیو تارکو منٛز چھِ اکھ گاشہِ تارُک وِجے ملا۔ یِم چھِنہٕ کُنہِ تعارفُک محتاج، تِکیازِ یِہنٛزِ آوازِ ہٕنٛز چھاپ چھِ ہر کٲشرِس دِلس منٛز۔ یِہُنٛد جنم سپُد سرینگر کِس پٲیِن علاقہٕ حبہٕ کدل ملہٕ پورس منٛز 27 فروری 1956۔ یِہٕنٛدۍ پتاجی پنڈت سری کنٹھ ملا ٲسۍ اکھ سرکٲرۍ مُلٲزِم، یِمن اوس سٮ۪ٹھاہ شوق کہِ وِجے جی گوٚژھ اکھ ڈاکٹر بنُن۔ یِہٕنٛز ماتاجی ٲس اکثر بھجن تہٕ بٲتھ آسان گُنگُناوان۔ شاید اوس یہِ اَمہِ کُے اثر وِجے جی یَس پٮ۪ٹھ۔ मेरी माँ बहुत ही अच्छा गाती थी। इनफैक्ट मेरे पिताजी का ये सपना था कि मैं डॉक्टर बनूं। अच्छा जी। तो माताजी का भी था, लेकिन कुदरती माँ लोरियाँ गा गा के मुझे सुलाती थी, तो मुझे ज़्यादा उसी तरफ मेरा ध्यान गया। माताजी का सुर बहुत अच्छा था, कुदरती, बहुत मीठी आवाज़ थी, बहुत प्यारी आवाज़ थी। لۄکچارٕ پٮ۪ٹھ ہیوٚت یِمو فِلمی بٲتھ تہٕ غزلہٕ گٮ۪ونہِ۔ मुझे ज़्यादातर जो टीचर साहिबान जो पढ़ाने आते थे, जिनका पीरियड होता था, जी। तो जब उनका मूड आता था, वो कहते थे कि भाई, आज तो हम लोग कुछ लेसन वैसन नहीं करेंगे, आज विजय मल्ला को कहेंगे कि वो कुछ गा लो। हाँ। तो मुझे याद है, मैं ज़्यादातर मुकेश साहब का वो गाना, दुनिया में हमारा दिल ही तो है, फिल्म दिल ही तो है का गाना, एक तो मैं गाता था, वो वाला गाना गाता था। एक लता जी का बैरन नींद ना आए। वाह, वाह, वाह। وِجے جی یَس ٲس ماتا سرسوتی ہٕنٛز دین۔ اَوَے اوس یِہٕنٛدِس کنٹھس سُرٕ منڈل وزان۔ 10 ؤری وٲنٛسہِ پٮ۪ٹھ پرنس سۭتۍ سۭتۍ ہیوٚت یِمو باقٲعدٕ پٲٹھۍ ہندوستٲنۍ کلاسیکل موسیقی تہٕ گلوکٲری ہٕنٛدۍ ٲوِجار تہٕ زٲوِجار ہیٚچھِنۍ۔ ابتدٲیی تربیت کٔر یِمو پنڈت جگن ناتھ شیوپوری جی یَس نِش پریم سنگیت نکیتنس منٛز، یُس کرالہٕ کھۄڈس منٛز ستھِت چھُ۔ أتی ٲسۍ یِم راگ تہٕ راگنی ریاض کران روزان۔ जब माता जी का काफ़ी ज़ोर रहा कि भाई, पढ़ाई ये करने नहीं लगा है, पढ़ाई की तरफ इसका दिल चला गया है और ये अब किसी दूसरे धंधे में आ गया है, तो पिताजी जो मेरे थे, वो बड़े खुली तबीयत के आदमी थे, खुले विचार थे उनके। तो उन्होंने मेरी माता जी को बताया कि देखो, बच्चे में कुदरती गुण है, जी। तो इसी में इसको तरक्की करने दो। जी। तुम चाहो तो पंडित जगन्नाथ शिवपुरी जी मेरे बड़े अच्छे दोस्त हैं, तो मैं उनसे कह दूंगा, तो ये वहाँ जाया करेगा और संगीत सीखा करेगा। जी। तो बस फिर क्या था, पिताजी का इतना कहना और माता जी ने, तो पता ही है आपको। जी, जी। उसके बाद फिर मैंने प्रेम संगीत निकेतन जाना शुरू कर दिया और वहाँ से इब्तदाई तालीम शुरू करी। پنڈت برج کشن شٲعر جی یُن تہِ چھُ یِہنٛزِ تربیت منٛز اکھ بوٚڑ حصہٕ۔ सुनने से आदमी को 75-80% गाना आ जाता है, अगर उसमें काबिलियत हो। बाकी रहा वो जो बेसिक्स हैं, जैसे कुछ अलंकारों की प्रैक्टिस कर लेना या कुछ रागें सीखना, बेशक उसमें मैं धन्यवाद करना चाहता हूँ अपने पंडित जगन्नाथ शिवपुरी साहब का, ब्रजनाथ शायर जी का। इस तरह से काम चलता रहा। یِہُنٛد لۄکچار روٗد حبہٕ کدلس منٛز گُزران، خاص کٔرِتھ پریم سنگیت نکیتنس أنٛدۍ پٔکۍ۔ سۭتۍ سۭتۍ کوٚر یِمو ہلکہٕ پھُلکہٕ موسیقی کُن تہِ رُجحان، ییٚمِچ تربیت یِمو پنڈت وشنو پُراندر جی یَس نِش حٲصِل کٔر۔ कि ये जो जम्मू कश्मीर में गज़ल सही मायने पे तो अभी आई नहीं है उरूज पे, मतलब कोई ऐसा शख्स निकला नहीं है कि कोई गज़ल जो है वो बर्रे सग़ीर के लेवल पे गाना शुरू कर दे। तो मेरी खुशकिस्मती کہ استاد راحت علی خان صاحب کئی بار کشمیر تشریف لائے۔ جی۔ تو ان سے میں، وہ جب بھی آتے تھے تو پنڈت وشنو پران دھر صاحب، جی، جنہوں نے مجھے غزل کی ابتدائی تعلیم اگر دیکھا جائے تو وہ انہوں نے ہی مجھے دی ہے، پنڈت وشنو پران دھر صاحب۔ تو وہاں ان کا آنا جانا لگا رہتا تھا، تو وہ جب بھی آتے تھے تو وہ جتنے دنوں کے لیے آتے تھے اتنے دن میں بس ان کے چرنوں میں ہی رہتا تھا۔ تو غزل کی جو باریکیاں ہیں، جسے بالکل وہ پیپر ورک کہتے ہیں، بالکل باریک ہے، فائنر تھنگس آف غزلز، وہ میں نے راحت علی خان صاحب سے سیکھی۔ امہِ پتہٕ ہیٚتۍ یِمو باقٲعدٕ پٲٹھۍ غزلہٕ تہٕ کٲشِرۍ ہلکہٕ پھُلکہٕ بٲتھ گٮ۪وٕنۍ۔ نہ درٛاو نژنہِ ہوس کانٛہہ، نہ درٛاو نژنہِ ہوس کانٛہہ، نہ ژوٚل غُبار ورو، ژےٚ روٚس یُہُس تہِ وۄنۍ نیریا، یِتھے بہار ولو۔ سنگیت ہیٚچھان ہیٚچھان کوٚر یِمو میڈیکلس منٛز تہِ انٹرمیڈیٹ پاس۔ أتھۍ دوران میٖج یِمن سانگ تہٕ ڈرامہ ڈویژن، یُس منسٹری آف انفارمیشن تہٕ براڈکاسٹنگ سۭتۍ منسلک چھُ، نوکری۔ یہِ اوس یِہنٛدِ خٲطرٕ اکھ دَیہِ سُنٛد انمول تحفہٕ تہٕ ہیٚژ یِمو باقٲعدٕ پٲٹھۍ نوکری ہُنٛد آغاز کرُن۔ اتہِ ہیوٚت یِمو مُختٔلِف پروگرامن منٛز حصہٕ نیُن۔ أتھۍ سۭتۍ سۭتۍ ہیوٚت یِمو ریڈیو کشمیر پٮ۪ٹھ تہِ گلوکٲری کرٕنۍ۔ یِہنٛدۍ گٮ۪وَن للہٕ واکھ تہٕ شرٛوکۍ ہیٚتِن کٲفی مقبوٗل گژھٕنۍ۔ کینٛژھ کال گٔژھِتھ کوٚر وِجے جی یَن بمبے کُن رۄخ۔ اتہِ میوٗل یِمن مُختٔلِف ناماوار گلوکارن سۭتۍ گٮ۪ونُک موقعہٕ، یِمن منٛز پنکج اُداس، انور، احمد حسین، محمد حسین وغیرہ ٲسۍ۔ أتھۍ دوران کٔرۍ یِمو کینٛہہ اردو غزلہٕ البم تہِ ریکارڈ۔ یِہنٛدۍ پرشنسک چھِ یِمن عام پٲٹھۍ کٔشیٖرِ ہُنٛد غلام علی ونان۔ کینٛہو چھُ یِمن سُر سمراٹھُک تہِ خطاب دیُتمُت۔ 8 ؤری بمبے منٛز دِتھ کینٛژو گھریلوٗ پریشٲنیو کِنۍ پیوٚو یِمن بمبے ترٛٲوِتھ کٔشیٖرِ کُن واپس رۄخ کرُن۔ وِجے جی نہِ مقبوٗلیت منٛز چھُ بجنت سوپوری جی، کرشن جی لنگو تہٕ اشرف صٲبُن تہِ واریاہ بوٚڑ حصہٕ۔ یِمو دِژ یِہنٛدٮ۪ن بٲتن موسیقی ترتیٖب تہٕ کوٚرُکھ لوک پریتا حٲصِل۔ وِجے جی یَن گیوٚو رحمان رٲہی صٲبُن لیوٗکھمُت بٲتھ زِندٕ روزنہٕ باپتھ چھی مرانُک۔ تہٕ یہِ بٲتھ چھُ ساروی کھۄتہٕ مقبوٗل تریٖن بٲتھ۔ زِندٕ روزنہٕ باپتھ چھی مران لُکھ، ژٕ مرکھ نا لۄتہِ پٲٹھۍ چکھا پیالہٕ کیو، اُف تہِ کرکھ نا۔ زِندٕ روزنہٕ باپتھ چھی مران لُکھ، ژٕ مرکھ نا لۄتہِ پٲٹھۍ چکھا پیالہٕ کیو، اُف تہِ کرکھ نا۔ زِندٕ روزنہٕ باپتھ چھی مران لُکھ۔ تہٕ بھجنن منٛز چھُ یِہُنٛد درشن دۄکھ ژٔلۍ کٲفی پرشنسک بھجن۔ درشن دۄکھ ژٔلۍ، درشن دۄکھ ژٔلۍ، پربھوَن لالے۔ درشن دۄکھ ژٔلۍ، پربھوَن لالے۔ پمپوش مالے ترٛاوے نٲلۍ۔ من چے بھاونائے رتن دیپ زالے۔ من چے بھاونائے رتن دیپ زالے۔ پمپوش مالے ترٛاوے نٲلۍ۔ درشن دۄکھ ژٔلۍ۔ وِجے جی یَس سۭتۍ کٔر سرکارن کٲفی ناانصٲفی تہٕ تھٲوِکھ ایوارڈو نِش محروٗم۔ بدقسمتی چھِ یہِ کہِ 9 مئی 2012 سپٕدۍ یِم لۄکچہِ وٲنٛسہِ منٛز سۄرگواس تہٕ انتم سنسکار آو جیٚمہِ کرنہٕ۔ وِجے جی روزن ہمیشہٕ پننہِ آوازٕ کِنۍ امر، تِکیازِ تِہنٛدۍ بٲتھ، بھجن چھِ ہر فرقٕکۍ لوٗکھ ذوق تہٕ شوقہٕ سان بوزان۔ مےٚ ماشو ہاوِ نا پان، بہٕ وَندٕ حض جان لطیف۔ مےٚ ماشو ہاوِ نا پان، بہٕ وَندٕ حض جان لطیف۔ مےٚ نیوٗنُم دیٖن و ایٖمان، بہٕ وَندٕ حض جان لطیف۔